السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. وقال الله تعالى في مقام آخر: وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ حجُک امر پوٗنٛژِم رُکُنِ اسلام۔ چھُ حجُک امر پوٗنٛژِم رُکُنِ اسلام۔ خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ خۄدا اتھ رُکنہِ پاکس پوش نٲوِن۔ خۄدا اتھ رُکنہِ پاکس پوش نٲوِن، پنٕنۍ اتھ پٮ۪ٹھ حفاظت پوٗرٕ تھٲوِن، پنٕنۍ اتھ پٮ۪ٹھ حفاظت پوٗرٕ تھٲوِن۔ شرط اتھ زادِ راہ اکھ بیٚیہِ سوٲری، یَس تس حج کرُن ارشادِ بٲری، یَس حج تس کرُن ارشادِ بٲری۔ سوٲری خرچہِ راہ یَس مومنس اوس، سوٲری خرچہِ راہ یَس مومنس اوس، سُہ کرِ نار ہاے ژٕ وَن پانے یہِ کیٛاہ گوٚوس؟ سُہ کرِ نا، حج ژٕ وَن پانے یہِ کیٛاہ گوٚوس؟ سُہ گژھِ نا حٲضِر دربارِ عٲلی، سُہ گژھِ نا حٲضِر دربارِ عٲلی۔ خبر چھس نا زِ قہرِ ذوالجلٲلی۔ ٲسِن مجلس ہٕنٛدِس ابتداہس اندر اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن پٮ۪ٹھ۔ بالخصوص چٲنِس تہٕ میٲنِس دِل کِس قرار چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ پننٮ۪ن زائرینن، یِم یُہُس رۄبن چھِ گٲرمٕتۍ زیارت بیت اللہ خٲطرٕ، حج بیت اللہ خٲطرٕ، یِمن چھِ ضلع جمعیت اسلام آباد، جامع اہل حدیث شیر باغ۔ أسۍ چھِ وٕنکیٚنس تۄہہِ دِلچو عمیق گہرٲیو سۭتۍ اہلاً و سہلاً و مرحبا پیش کران۔ رۄبس منگان، رۄب کٔرنیو صحتِ کٲمل عطا، رۄب کٔرنیو سفر سہل تہٕ آسان، قدمے قدمس پٮ۪ٹھ کٔرنیو پنٕنۍ تائید و نصرت عطا، سفر بنٲونیو رب العالمین سہل تہٕ آسان۔ یِم اتھ بشارت چھِ، وعدٕ چھِ، تِمن سارنٕے ہُنٛد بنٲونیو حقدار ذاتِ پاکِ حضرت اللہ جل شانہ۔ کیٛاہ دِ دۄہا بنیو؟ حکم کوٚر رۄبن ابراہیم علی نبینا علیہ الصلوۃ والسلامس، فرمونس، "وَأَذِّن فِي النَّاسِ بِالْحَجِّ"، یتھ پہاڑی پٮ۪ٹھ کھٔسِتھ دِیِو آواز، لُکن کٔرِو یہِ ناد پیش، لُکن کٔرِو یہِ حکم پیش۔ لوٗکو، اللہ تعالیٰ ہن کوٚروٕ ییٚمہِ گرُک حج تۄہہِ پٮ۪ٹھ فرض۔ رۄبن فرمووُس، "وَأَذِّن فِي النَّاسِ بِالْحَجِّ"، اے ابراہیم علیہ الصلوۃ والسلام، کھٔسِو پہاڑی پٮ۪ٹھ، اتہِ دِیِو لُکن ناد، دٔپِوکھ، لوٗکو، اللہ تعالیٰ ہن کوٚروٕ تۄہہِ پٮ۪ٹھ ییٚمہِ گرٕچ زیارت، ییٚمہِ گرُک حج، یہِ کوٚر تۄہہِ پٮ۪ٹھ فرض ذاتِ پاکِ حضرت اللہ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ "يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ"۔ یہِ ناد بوزنہٕ پتہٕ یِن لارن تہٕ غارن، یِم لارن تہٕ غارن، پتھرِ تہٕ سوارِ پٮ۪ٹھ یِن یِم لوٗکھ، تِمن سوارٮ۪ن کُن نظر تراونہٕ پتہٕ گژھِ تۄہہِ محسوٗس، تِم سوارِ آسن کمزور گٔمژٕ، سُست گٔمژٕ، ییٚمہِ ساتہٕ تِم یوٗتاہ دراز سفر طے کرن۔ مگر یِم یِن یہِ ناد بوزنہٕ پتہٕ، یِم یِن کینٛہہ پتھرِ، کینٛہہ یِن سوارٮ۪ن پٮ۪ٹھ۔ یِمن آسہِ سٮ۪ٹھاہ جوش، یِمن آسہِ سٮ۪ٹھاہ تڑپ، یِمن آسہِ سٮ۪ٹھاہ شوق، یِمن آسہِ سٮ۪ٹھاہ ذوق، یِمن آسہِ سٮ۪ٹھاہ آرزو تہٕ طمع۔ اللہ تعالیٰ ہن اوٚن یہِ تُہُنٛد طمع از جمع۔ پروردگار کٔرِن یہِ تُہُنٛد سفر سہل تہٕ آسان۔ آمین یا رب العالمین۔ امہِ سفرٕچ تہٕ امہِ نادٕچ عملی کڑی دِیِو تُہۍ تمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ میٖقاتس پٮ۪ٹھ وٲتِتھ، اگرچہِ میٲنۍ شیخ تۄہہِ کرن پوٗرٕ تربیت، وۄنۍ کرٕ ہا بٕے، مگر تۄہہِ ما گژھِ دۄن ہٕنٛز تربیت گِران؟ اس لیے تھاوٕ بہٕ پننِس شیخ محترم سٕے یہِ ذمہٕ دٲری، بہٕ کرٕ ابتدٲیی کلمات پیش۔ کیازِ ییٚلہِ دۄن ہٕنٛز تربیت أکسٕے مجلس اندر تُہۍ بوٗزِو، ممکن چھُ تُہۍ ما گٔژھِو بور، تۄہہِ ما گژھِ گوٚب، تۄہہِ ما گژھِ گِران۔ اس لیے روزِ بہتر تہٕ افضل۔ یِمو چھُ واریاہ وقت تتھ سرزمین پٮ۪ٹھ گُزورمُت۔ یِم کرن تۄہہِ سہل تہٕ آسان الفاظن اندر انشاءاللہ امہِ سفرٕچ مختلف یِم زن کڑی چھِ، مختلف یِم زن نشیب و فراز چھِ، مختلف یِم زن معاملات چھِ، مسائل چھِ، تِمن تمام مسائلن متعلق کرن تۄہہِ واشگاف الفاظن اندر شیخ محترم انشاءاللہ رہنمائی، رہبری، کتاب و سنت چہِ روشنی اندر۔ یہِ تربیت کیازِ چھِ؟ تۄہہِ آسہِ نہٕ سوال گژھان کھڑا۔ تُہۍ چھِو زانن وٲلۍ، تُہۍ چھِو نالیجبل ون، تۄہہِ چھُ رب العالمینن دیُتمُت رٕژر تہٕ خیر، تۄہہِ کیٛاہ ضروٗرت چھِ تربیت رٹنٕچ؟ یہِ چھُنہٕ اَسہِ ووٚنمُت، یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "خذوا عنی مناسککم"، لوٗکو، ؤلِو مےٚ نِش ہیٚچھِو کِتھ پٲٹھۍ چھُ یہِ حج نکھٕ والنُک طریٖقہٕ۔ یہِ ہیٚچھنایوٕ تۄہہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ پٮ۪ٹھ روٗد تواترن، اتہِ پٮ۪ٹھ روٗد متواترن مسلمانن ہُنٛد یہِ طریٖقہٕ۔ حجہِ برونٛٹھ چھِ علماء محققین، علماء کرام، مشائخین عظام، یِم چھِ کران حجاج کرامن اتھ سفرس متعلق رہنمائی پیش، رہبری پیش۔ تۄہہِ کِتھ پٲٹھۍ چھُ گرِ نیرُن، تۄہہِ کِتھ پٲٹھۍ چھُ یہِ سفر شروع کرُن، تۄہہِ کِتھ پٲٹھۍ چھِ پنٕنۍ لوازمات پوٗرٕ کرٕنۍ۔ کیازِ یہِ چھُ زندگی اندر اکثر مسلمانن اکے لٹہِ حٲصِل گژھان۔ اگرچہِ دوٚیمہِ لٹہِ تہِ ہٮ۪کو گٔژھِتھ، اگرچہِ ترٛیٚیمہِ لٹہِ تہِ ہٮ۪کو گٔژھِتھ، کیازِ اسہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، "تابعوا بین الحج والعمرہ"۔ مسلمانو، بار بار ٲسۍزیو کران حج تہٕ عمرہ، بار بار ٲسۍزیو ربس منگان، پروردگارا، اسہِ واتناو یتھ گرس تام، پروردگارا، اسہِ کرناو یِمن ترٛٮ۪ن مساجدن ہٕنٛز زیارت، یِمن ہُنٛد حکم اسہِ پانہٕ کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "لا تشدوا الرحال الا الی ثلاثة مساجد"۔ میانیو امتیو، رختِ سفر ٲسۍزیو نہٕ گنڈان، زیارتٕچ نیت ٲسۍزیو نہٕ کران، مگر ٲسۍزیو کران ترٛٮ۪ن مساجدن ہٕنٛدِ خٲطرٕ۔ کٔژن؟ ترٛٮ۪ن مساجدن ہٕنٛدِ خٲطرٕ۔ اکھ مسجد گٔے بیت الحرام، یوٚت تُہۍ واتنایہِ انشاءاللہ پننہِ کرمہٕ سۭتۍ پروردگار۔ بیٛاکھ مسجد گٔے ومسجد الاقصی، بیٛاکھ مسجد گٔے مسجد اقصی۔ اقصی چھِ اتھ ونان امہِ موٗجوٗب دوٗر کی مسجد۔ گۄڈٕنِچ مسجد یۄس رویہِ زٔمیٖنس پٮ۪ٹھ بناونہٕ آمٕژ، سۄ چھِ مسجد حرام، سۄ چھِ مسجد حرام۔ دوٚیِم مسجد یۄس رویہِ زٔمیٖنس پٮ۪ٹھ بناونہٕ آمٕژ، سۄ گٔے مسجد اقصی۔ منٛگِو پننِس ربس، دِل پھٕٹِتھ چھُو رب سٕنٛدِس دربارس اندر۔ دَپُس، پروردگارا، تمام شعائرِ اسلامن کر پنٕنۍ رٲچھ تہٕ حفاظت۔ مسجد اقصاہس متعلق یۄس امت وٕنکیٚنس پریشان، کر پننہِ کربہٕ سۭتۍ یہِ پریشٲنی دوٗر۔ تتہِ کٮ۪ن مسلمانن تہِ کر پنٕنۍ رٲچھ تہٕ حفاظت عطا۔ عالمِ اسلام کٮ۪ن مسلمانن کر پنٕنۍ رٲچھ تہٕ حفاظت عطا۔ گۄڈٕنِچ مسجد چھِ مسجد حرام بناونہٕ آمٕژ، دوٚیِم مسجد چھِ آمٕژ مسجد اقصی۔ عرض آو کرنہٕ، کم بینہما، یِمن دۄن درمیان کوٗتاہ وقفہٕ روٗد یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، 40 سنة، 40 ؤری۔ 40 ؤری بعد آیہِ بناونہٕ مسجد حرام، پتہٕ مسجد اقصی۔ مگر ترٛیٚیِم مسجد بنٲو پننہِ نگرٲنی اندر، پننہِ زیرِ سرپرستی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ چھِ ونان مسجد نبوی، مسجد نبوی۔ ییٚتہِ ییٚلہِ تُہۍ وٲتِو مسجد حرام، اتہِ پٔرِو تُہۍ اکھ نماز، نامہ اعمالس لیکھِو 1 لچھ نمازن ہُنٛد ثواب۔ اللہ اکبر۔ 1 لچھ نمازن ہُنٛد ثواب لیکھِو أکِس أکِس نمازِ بدل ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ تُہۍ مسجد نبوی وٲتِو، دٔپِو، انشاءاللہ، صحت و سلامتی سان نامہ اعمالس لیکھِو پرٛٮ۪تھ نمازِ بدل 1000 نمازن ہُنٛد ثواب۔ 1000 نمازن ہُنٛد ثواب۔ وۄنۍ اگر زندگی اندر موقعہٕ دیُت تۄہہِ تہٕ مےٚ، اسہِ سارنٕے پروردگار مسجد اقصیٰ واتنُک، تتہِ پرو اکھ نماز، 500 نمازن ہُنٛد ثواب، 500 نمازن ہُنٛد ثواب۔ مسلمانو، فرموو کہ یہِ چھُ اکہِ لٹہِ زندگی اندر تۄہہِ پٮ۪ٹھ فرض، مگر ییٚلہِ تۄہہِ اللہ تعالیٰ کرِ طاقت عطا۔ طاقتس چھِ مسلمانو واریاہ شرائط۔ گۄڈنیُک شرط چھُ علماء کران بیان، مسلمان گژھِ آسُن، غٲر ہیٚکہِ نہٕ اور وٲتِتھ۔ اگر گژھِ تہِ، مگر تٔمِس چھُنہٕ اجر و ثواب۔ ثواب کٔمِس چھُ؟ یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ چھُ ووٚنمُت؟ یہِ چھُ ایمان وٲلِس ثواب۔ اگر غٲر واتہِ تہِ اور، زمانٕکۍ نشیب و فراز چھِو تُہۍ وٕچھان، أزِکۍ حالات چھِو تُہۍ وٕچھان، ٲخر زمانٕچ پیشن گویی یۄس کرنہٕ چھِ آمٕژ، تِم چھِ وارٕ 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 پوٗرٕ گژھان۔ اکھ زمانہ واتہِ، فرمووُکھ، گُرۍ تہِ یِن گنڈنہٕ اتھ مسجد حرامس اندر۔ یہِ آسہِ زٲوِل، آسہِ یہِ زنٛگہٕ تھاون وول، نیرِ حبشہِ پٮ۪ٹھ، مسمار تہِ کرِ کعبۃ اللہس، مسمار تہِ کرِ کعبۃ اللہس۔ حالات گژھن انتہٲئی دِگر گو، یہِ نہٕ تُہۍ وہم و گُمانس منٛز آسِو، یہِ نہٕ تُہۍ سونٛچ بِچارس اندر آسِو، تِم چیٖز پٮ۪ن تۄہہِ وٕچھِنۍ۔ ییٚمہِ ساتہٕ تُہۍ زمانس منٛز برونٛہہ پٔکِو، تِمن تمام چیٖزن متعلق چھِ وٕنکیٚنس لۄکٕٹۍ لۄکٕٹۍ چیٖز تۄہہِ نظرِ یِوان، ییٚمہِ سۭتۍ زن بعضے چھِ ہدفِ تنقیٖد تہِ کرنہٕ یِوان، directly or indirectly, one way or other way، ہُمو کوٚر، یِمو کوٚر، یِمو کوٚر، مگر وہ ہو کے رہے گا۔ کیازِ پیشن گویی چھِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ میانیو عزیزو، میانیو شفیقو، اگر دی اللہ تعالیٰ توفیق دویمہِ لٹہِ تہِ، لا بأس فیہ، کانٛہہ حرج چھُ، مگر اکہِ لٹہِ چھُ فرض۔ اگر نہٕ فرض گژھنہٕ پتہٕ کٲنٛسہِ کوٚر، تیٚلہِ کیٛاہ فرمو فاروق اعظم رضی اللہ تعالیٰ؟ پنٕنۍ کارند کرہکھ بہٕ روانہٕ، پنٕنۍ میسنجر، اِلچی کرہکھ بہٕ روانہٕ۔ یِم پھیرِ ہن سٲرسٕے رویہِ زٔمیٖنس، پتہٕ کرِ ہن سروے، پتہٕ کرِ ہن، پتہٕ وٕچھن کۄم چھِ کیپیبل، پتہٕ وٕچھن کۄمن چھُ پوٹینشل، پتہٕ وٕچھن کۄم چھِ طاقت تھاوان، تِم شرائط پوٗرٕ کران، یِم شرائط مسلمان آسنہٕ پتہٕ وتھ تہِ چھِ ہموار، سوارِ ہُنٛد تہِ چھُ طاقت، صحت تہِ چھُ ربن کوٚرمُت عطا، عٲقل تہِ چھُ مسلمان، یِم تھٲیزیو تُہۍ یاد۔ مسلمان ٲسِتھ چھُ صحت مند تہِ، وتھ تہِ چھِ ہموار۔ پروردگارن چھِ رۄپے تہِ کٔرمٕژ عطا، زادِ سفر تہِ کوٚرمُت عطا، سوٲرۍ تہِ کٔرمٕژ عطا، صحت تہِ کوٚرمُت عطا، عقل و شعور تہِ کوٚرمُت عطا، خاتوٗن ٲسِتھ چھُس پروردگارن محرم تہِ کوٚرمُت عطا۔ یِم سٲری چیٖز ییٚمِس حٲصِل، اَمہِ پتہٕ تہِ چھُنہٕ حجہِ خٲطرٕ ارادٕ کران۔ بہٕ کرناوہس سروے کپٲرۍ؟ Through out world. بہٕ کرناوہا گلوبل لیولہِ پٮ۪ٹھ سروے، پتہٕ وٕچھِ ہا بہٕ کۄم چھِنہٕ طاقت آسنہٕ پتہٕ حج کران۔ یِم نہٕ حج چھِ کران، تِمن کرٕ ہا بہٕ ایئرلی ٹیکس عٲیِد، ایئرلی کرٕ ہا بہٕ تِمن جزیہِ عٲیِد۔ تِم کیازِ چھِنہٕ طاقتور ٲسِتھ کیٛاہ کران؟ حج۔ یہِ گوٚو فاروق اعظم رضی اللہ تعالیٰ۔ حضرت علی درٛاو رضی اللہ تعالیٰ عنہ امِچ اہمیت تہٕ امِچ جامعیت ملحوظ تھٲوِتھ یہِ ونان، ییٚمِس طاقت، یِم شرائط سٲری پوٗرٕ گژھن، پتہٕ اگر نہٕ کوٚرُن، برابر چھُ یہود مٔرتن یا نصارا مٔرتن، یہود مٔرتن یا، کیازِ رب العالمینن کوٚر، یہِ چھُنہٕ ہنگہٕ منگے ووٚنمُت، ربن کوٚر سورہ آل عمرانس اندر بیان، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔" یہِ حج ہسا چھُ رب سٕنٛدِ خٲطرٕ تۄہہِ فرض کرنہٕ آمُت۔ یہِ ہسا چھُ تٔمِس ییٚمِس اللہ تعالیٰ ہن طاقت چھُ عطا۔ وۄنۍ اگر طاقت آسنہٕ پتہٕ کانٛہہ کرِ نہٕ، "ومن کفر فإن اللہ غنی عن العالمین۔" یُس دپہِ مےٚ چھُ خاندر نیٚچوِس کرنَے، کورِ کرنَے، یُس دپہِ مےٚ چھُ مکان بناونَے، مےٚ چھُ کمپلیکس بناونَے، مےٚ چھُ زٔمیٖن ترٛکھ ہٮ۪نَے، مےٚ چھُ زٔمیٖن کنال ہٮ۪نَے، مےٚ چھُ وٕنکیٚنس مکانس دیوار بندی کرنَے، مےٚ چھِ پھلٲنۍ کوٗر MBBS خٲطرٕ سوزٕنۍ، فستٲنۍ نیٚچوٗ انجینئرنگ خٲطرٕ سوزُن، لہذا کرٕ بہٕ ییٚمہِ ؤری مؤخر، یُہُس گوٚو نیٚچوٗ کرناوُن انجینئرنگ، یُہُس گٔے کوٗر کرناوٕنۍ MBBS۔ یُس انکار کرِ، رۄب فرماوان نقصان کوٚرُن پانس۔ بے نیاز چھُ أمۍ سٕنٛدِ انکار کرنہٕ نِش ذاتِ پاکہِ حضرت اللہ۔ عزیزو شفیقو، لہذا اگر دوٚیمہِ لٹہِ تہِ رۄب دی طاقت، کِہیٖنۍ چھُنہٕ۔ تابعوا بین الحج والعمرہ، لگاتار کنٹینیوسلی ٲسۍزیو کران عمرہ تہِ، تہٕ امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ فإنہما، یِمو دۄیو عملو ذٔریعہٕ کَرِوٕ پروردگار زٕ نعمت عطا۔ گۄڈٕنِچ نعمت بوٗزِتھ گٔژھِو تُہۍ، دوٚیِم نعمت بوٗزِتھ گٔژھِو تُہۍ خۄش انشاءاللہ۔ گۄڈٕنِچ نعمت گوٚو گۄناہ کَرِوٕ تِتھَے پٲٹھۍ دوٗر پروردگار، یِتھ پٲٹھۍ شِشتٕر چھُن یِوان کھاروانس پٮ۪ٹھ تہٕ کھَے چھُس دوٗر کران، یِتھ پٲٹھۍ کھاروانس اندر شِشتٕرس چھِ کھَے ژلان، یِتھَے پٲٹھۍ ژلرایوٕ تُہنٛدِ جسمہٕ پٮ۪ٹھ، تُہنٛدِ وجوٗدٕ اندر گۄناہ پروردگار۔ نمبر 1۔ نمبر 2، ییٚلہِ تُہۍ عمرہ کٔرِو، حج کٔرِو، طاقت آسنہٕ پتہٕ دوٚیمہِ لٹہِ تہِ، ترٛیٚیمہِ لٹہِ تہِ، ژوٗرمہِ لٹہِ تہِ، پوٗنٛژمہِ لٹہِ تہِ، پروردگار چھُ وعدٕ کران از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، رب العالمین ژلنایوٕ فقر، رب العالمین ژلرایوٕ غربت، امہِ ذریعہٕ امیر بنایوٕ، غنی کریوٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ سُہ سفر، یوٗتاہ اتھ منٛز تُہۍ خرٕچ کٔرِو، تیوٗتاہ سوزِوٕ یورٕ بدل ذاتِ پاکہِ حضرت اللہ۔ تۄہہِ ترِ نہٕ فِکرے کِتھ پٲٹھۍ کرِ مےٚ غیبی مدد ذاتِ پاکہِ حضرت اللہ جل شانہ۔ لہذا امیُک دِیِو تُہۍ عملی ثبوٗت، ییٚلہِ تُہۍ میٖقاتس پٮ۪ٹھ وٲتِو، تتہِ دِن تۄہہِ انشاءاللہ انفارمیشن بفور 5 منٹس، بفور 10 منٹس۔ آپ لوگ اب میقات پہ پہنچنے والے ہیں۔ تۄہہِ چھُ یلملم یِوان میقات، تۄہہِ دِن تِم اشارہ، روٗزِو سا تیار۔ تۄہہِ ہسا چھِ وۄنۍ کرٕنۍ امہِ عمرہٕچ تہٕ امہِ حجٕچ نیت۔ اکٲے عمل چھِ ثٲبت، یتھ زبٲنۍ سۭتۍ چھِ الفاظ ثٲبت، سُہ گوٚو عمرہ۔ تہٕ میقاتس نِش چھِو تُہۍ پران، اللہم لبیک عمرۃ، اللہم لبیک حجۃ۔ ییٚلہِ تُہۍ اتھنس یِم الفاظ پٔرِوٕ، گٔیوٕ تُہۍ امہِ پتہٕ الحمدللہ حج کِس سفرس اندر دٲخل تہٕ لٲگِو تُہۍ پرٕنۍ ییٚتہِ نا ابراہیم صٲبس وننہٕ، وَأَذِّن فِي النَّاسِ بِالْحَجِّ، تُہۍ کٔرِو حُکم لُکن، دٔپِو ییٚمہِ گرُک حج چھُ فرض کوٚرمُت پروردگارن، لوٗکھ یِن پیدل تہِ، لوٗکھ یِن سوارٮ۪ن پٮ۪ٹھ تہِ، لوٗکھ یِن لارن تہٕ غارن شوقہٕ سان، ذوقہٕ سان، بفضل اللہ۔ اڑٮ۪ن روایتن اندر ییٚلہِ یہِ ناد چھُ دیُتمُت ابراہیم علیہ الصلوۃ، یِمن یِمن پروردگارن تقدیرس اندر تھوو حج تہٕ عمرہ، تِمو ساروٕے چھُ یہِ ناد بوزنہٕ پتہٕ ووٚنمُت روحٲنی طور، لبیک، لبیک، پروردگارا، بہٕ چھُس حاضر۔ از دِیِو تُہۍ امیُک عملی ثبوٗت۔ کمیُک عملی ثبوٗت؟ یُس تۄہہِ تمہِ ساتہٕ چھُو آلوس دیُتمُت جواب روحٲنی طور، لبیک، پروردگارا، بہٕ چھُسے حٲضِر۔ پروردگارا، عالمِ اسلامٕکۍ تمام مسلمان تھٲیزٮ۪کھ روحٲنی طور اتھ آلوس جواب دِنہٕ والٮ۪ن اندر۔ سانٮ۪ن مالٮ۪ن ماجن، سانٮ۪ن احباب و اقاربن، سانٮ۪ن ہمساین، سانٮ۪ن یارن دوستن، سانٮ۪ن اولادن، سٲنِس ذُریتس تہِ کٔرزِ یہِ سعادت عطا۔ آمین یا رب العالمین۔ یکدم لٲگِو تُہۍ پرُن، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ مگر گوٚبرۍ میٲنۍ، ماجہِ میانہِ، کورِ میانہِ، بُزرگ میٲنۍ، تھوڑا کٔرۍزیو تُہۍ غور یِمن الفاظن پٮ۪ٹھ، تلبیہ۔ یہِ چھُنہٕ عام ونُن کینٛہہ، یہِ چھُ خاص ونُن۔ یہِ چھُ تیوٗتاہ خاص ونُن، یُتھُے تُہۍ شروع کٔرِو، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ یُتھُے تُہۍ شروع کٔرِو، یِم تُہۍ دٔچھِنۍ کھووُرۍ پٔتۍ برونٛٹھ کُلۍ چھِ یِوان، میٚژ چھِ یِوان، ذرات چھِ یِوان۔ اللہ اکبر۔ تُہنٛدِ آواز کڑنہٕ پتہٕ ییٚمہِ ساتہٕ تُہۍ تلبیہ چھِو لاگان پرٕنۍ، یِم تُہۍ أنٛدۍ أنٛدۍ، یِم تُہۍ دٔچھِنۍ کھووُرۍ پٔتۍ برونٛٹھ کُلۍ چھِ یِوان، میٚژ چھِ یِوان، ذرات چھِ یِوان، یِم سٲری چھِ تۄہہِ سۭتۍ لاگان پرُن لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ اللہ اکبر، اللہ اکبر۔ ییٖژاہ میٚژ پرِ، ییٖتیٛاہ کُلۍ پرن، ییٖتیٛاہ ذرات پرن، ییٖتیٛاہ مخلوقات پرن، یِمن تمامن ہُنٛد ثواب تُہنٛدِس نامہ اعمالس یِوان درج کرنہٕ۔ اللہ اکبر، یِمن تمامن ہُنٛد اجر و ثواب تُہنٛدِس نامہ اعمالس درج یِوان کرنہٕ بحکمِ حضرت رحمان۔ اللہ اکبر، اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، یہِ تلبیہ پرن وول ییٚلہِ شعوٗری طور پرِ، شعوٗری طور پرِ، لبیک، پروردگارا، بہٕ چھُسے، اللہم لبیک، اے میانیو رب، بہٕ چھُسے، ناد دیُتُتھ، مےٚ کوٚرمَے نادس وفادٲری ہُنٛد کردار پیش، مگر بہٕ چھُسے نادس لبیک کرنہٕ وِزِ تہِ اعتراف کران، لا شریک لک۔ پروردگارا، بہٕ چھُسے حٲضِر، مگر اعتقاد چھُم ژٕ چھُکھ لا شریک، ژٕ چھُکھ۔ ان الحمد، ان الحمد۔ پروردگارا، بہٕ چھُسے اعتراف کران، تمام قسمٕکۍ حمد تہٕ ثنا یِم چھِ چانہِ خٲطرٕ زیبا تہٕ شایان۔ اگر بہٕ کٲنٛسہِ ہٕنٛز بڑٲیی چھُس بیان کران، سُہ چھُ بس ذاتِ پاکِ حضرت اللہ۔ والنعمت لک، اگر نعمت چھُ مےٚ کانٛہہ عطا کرن وول، تمام نعمت چھُس بہٕ ژےٚ کُن منسوٗب کران۔ یِمن نعمتن ہُنٛد منعم چھُنہٕ مےٚ کٕہٕنۍ سوائے ذاتِ پاکِ حضرت اللہ۔ بہٕ چھُسے اعتراف کران، والملک، بادشاہیت تہِ چھِ چانے خٲطرٕ، لا شریک، مگر اعتراف چھُسے کران، ژےٚ چھُے نہٕ شریک۔ گۄڈٕنیُک چیٖز یُس تۄہہِ تربیت کرِ تۄہہِ میون شیخ، مےٚ ووٚن اوے کہِ بہٕ کرٕ ہا، مگر پتہٕ گٔژھِو تُہۍ تھوڑا کنفیوٗز دۄن ہٕنٛدۍ ذٔریعہٕ، اس لیے کرٕ بہٕ بُنیٲدی کتھٕ بیان، پتہٕ کرِ تۄہہِ شیخ محترم یہِ تربیت انشاءاللہ۔ زیادٕ گٔژھِو نہٕ تُہۍ پریشان تربیتس منٛز کینٛہہ۔ میانہِ ماجہِ، کورِ، ہمشیر، بُزرگ تہٕ لۄکٕٹۍ، اتھ منٛز چھِ ترٛےٚ چیٖز۔ کٔژ چیٖز؟ یہِ تھٲیِو تُہۍ یاد۔ گۄڈٕنیُک چیٖز چھُ رُکُن، دوٚیِم چیٖز چھُ واجب، ترٛیٚیِم چیٖز چھُ سُنت۔ شرائط گٔیوٕ تۄہہِ پوٗرٕ، ژور چیٖز ٲسۍ اتھ منٛز۔ شرائط گٔیوٕ تۄہہِ پوٗرٕ، گٔیوٕ تُہۍ اتھ قٲبِل کہِ تُہۍ گٔیوٕ یہِ سفر طے کرنہٕ خٲطرٕ تیار۔ تِم شرائط گٔے تۄہہِ پوٗرٕ، پٔرِو تتھ پٮ۪ٹھ الحمدللہ رب۔ وۄنۍ کم شرائط چھِ تۄہہِ؟ وۄنۍ چھِ تۄہہِ ارکان، وۄنۍ چھِ تۄہہِ واجبات، وۄنۍ چھِ تۄہہِ سُنن۔ کِتھ پٲٹھۍ چھُ تۄہہِ کرُن، تہِ کرِ تۄہہِ شیخ محترم۔ مگر بہٕ ونہٕ تۄہہِ، ارکان چھِ اتھ سفرس منٛز ترٛےٚ۔ کٔژ چھِ؟ تِم تھٲیِو تُہۍ یاد۔ گۄڈٕ تھٲیزیو تُہۍ یاد، رُکُن کتھ چھِ ونان۔ رُکُن چھِ ونان تتھ، یُس ہر حالس منٛز تۄہہِ مُکمل چھُ کرُن۔ اگر یہِ عمدن یا قصدن پیٚیہِ، حج گوٚو نہٕ مُکمل۔ اگر یہِ رُکُن عمدن یا قصدن پیٚیہِ، حج گوٚو نہٕ مُکمل، تیٚلہِ چھُ نَیہِ سرٕ کرُن۔ یِم چھِ تۄہہِ الحمدللہ کٔژ؟ یِم چھِ تۄہہِ ترٛےٚ۔ کٔژ؟ اگر چھِ ژور چھِ علماء گٔنٛزراوان، مگر مےٚ چھِ تۄہہِ برونٛہہ کنہِ زٕ چیٖز کرٕنۍ یکجا بیان۔ تِم چھِ گٔنٛزراوان یِم زٕ الگ، تۄہہِ ترِ یہِ فِکرِ۔ یِمن ترٛٮ۪ن چیٖزن کُن تھٲیزیو تُہۍ توجہ۔ گۄڈٕنیُک چیٖز، تۄہہِ چھُ احرام گنٛڈُن۔ مرد ٲسِتھ کیٛاہ گنٛڈُن؟ زٕ ژادرٕ۔ یِم زٕ ژادرٕ چھِ تۄہہِ پٮ۪ٹھ رُکُن۔ تُہۍ ہیٚکِو نہٕ عام پلون اندر یہِ حج نکھٕ وٲلِتھ۔ نمبر 1۔ نمبر 2، طواف کرُن۔ طواف کرُن امہِ گرُک، خاص کر طواف زیارت یتھ أسۍ ونان چھِ، یتھ أسۍ طواف افاضہ ونان چھِ، یُس زن 10 ذی الحجہ تۄہہِ چھُ کرُن انشاءاللہ۔ انشاءاللہ۔ سُہ چھُ اتھ اندر رُکُن۔ کیٛاہ چھُ اتھ اندر؟ رُکُن۔ سُہ گژھِ نہٕ پیوٚن، سُہ گژھِ نہٕ پیوٚن کینٛہہ۔ بیٚیہِ چھِ امے دۄہ تۄہہِ سعی کرٕنۍ۔ یِمو چھُ گُزرومُت کینٛژو الگ الگ یہِ، مگر علماء چھِ دپان یہِ چھُ یکجا، یہِ چھُ طواف کُے حصہٕ اکھ، طواف کُے حصہٕ اکھ۔ امہِ دۄہ سعی کرٕنۍ، امہِ دۄہ کیٛاہ کرٕنۍ؟ سعی کرٕنۍ۔ وۄنۍ اگر الگ تہِ گٔنٛزرٲیِو، کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ گۄڈٕنیتھ کیٛاہ گوٚو؟ احرام گنٛڈُن۔ یہِ کتہِ چھُ گنٛڈُن؟ یہِ چھُ تۄہہِ گنٛڈُن، تۄہہِ دِن یِم انفارمیشن، یِم تۄہہِ معلم آسن سۭتۍ، چاہے تۄہہِ یہِ دہلی پیٚیہِ گنٛڈُن یا جہازس منٛز پیٚیہِ گنٛڈُن، مگر احرام چھُ گنٛڈُن ضروٗری۔ 10 ذی الحجہ کیٛاہ چھُ کرُن؟ طواف افاضہ۔ یہِ چھُ ضروٗری تۄہہِ کرُن۔ بیٚیہِ چھِ سعی کرٕنۍ صفا مرواس۔ بیٚیہِ چھُ میدانِ عرفاتس منٛز وقوفِ عرفات۔ یِم ژور چیٖز چھِ ارکانِ حج۔ یِم ژور چیٖز کیٛاہ چھِ؟ ارکانِ حج۔ یِم چھِ تۄہہِ ذہنس منٛز تھاوٕنۍ۔ یِم چھِ تۄہہِ ہر حالس منٛز پوٗرٕ، یِم چھِ تۄہہِ ہر حالس منٛز پوٗرٕ کرٕنۍ۔ بامبرُن چھُنہٕ کینٛہہ۔ یہِ سفر چھُ سہل تہٕ آسان۔ یُس ذہنس منٛز یُس خوف رٹہِ، سُہ ہیٚکہِ پرٹرب گٔژھِتھ۔ ذہنس منٛز چھُنہٕ خوف رٹُن۔ اور یِم چیٖز چھِ گژھان آسٲنی سان طے بفضل اللہ۔ مےٚ تہِ چھُ کوٚرمُت 2016 17۔ آسٲنی سان چھِ یِم چیٖز الحمدللہ طے گژھان۔ یِمن چیٖزن اندر چھِنہٕ کُنہِ قٕسمٕچ کانٛہہ کمزوری تہٕ نوتوٲنی رٹٕنۍ کینٛہہ۔ گوٚو گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ ارکانِ حج۔ یِم کٔژ ووٚن مےٚ وۄنۍ؟ ژور۔ احرام گنٛڈُن، 10 ذی الحجہ کیٛاہ کرُن؟ بیٚیہِ سعی کرٕنۍ، بیٚیہِ 9 ذی الحجہ وقوفِ عرفات، وقوفِ۔ یِم ژور چیٖز کیٛاہ چھِ تۄہہِ؟ ارکان۔ یِم ژور چیٖز کیٛاہ چھِ تۄہہِ؟ ارکان۔ یِم چھِ ہر حالس منٛز پوٗرٕ کرٕنۍ۔ دوٚیِم چیٖز چھِ واجبات۔ دوٚیِم چیٖز کیٛاہ چھِ؟ ہر ممکن کوشش کے باوجود، ہر ممکن، لفظ تھٲیزیو تُہۍ یاد، یہِ تہِ پاسِبل چھُ، ہر ممکن کوشش کے بعد اگر کوئی چیز چھوٹ جائے، اپنی بساط کے مطابق، اپنی کوشش بروئے کار لانے کے باوجود کسی شرعی عذر کے پیش نظر اگر کوئی واجب چیز چھوٹ جائے تو دم لازمی بنتا ہے۔ کیا بنتا ہے؟ دم لازمی بنتا ہے۔ ایک بکری ذبح کرنی ہوگی، ایک بکری ذبح کرنی ہوگی۔ یہِ کتھ چھُ؟ واجبس۔ یہِ کتھ چھُ؟ واجبس۔ یِم واجب کٔژ چھِ تۄہہِ؟ تُہۍ تھٲیزیو یاد۔ علماء چھِ دپان یِم چھِ ستھ۔ کٔژ چھِ؟ ستھ۔ تُہۍ تھٲیزیو یاد۔ ماجہِ میانہِ تھاوان یاد، کورِ میانہِ تھاوان یاد، بُزرگ میٲنۍ تھاوان یاد، لۄکٕٹۍ میٲنۍ نوجوان تھاوان یاد۔ احرام چھُ گنٛڈُن، مگر واجب چھُ کتہِ پٮ۪ٹھ؟ میٖقات پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ وۄنۍ اگر عذر آو پیش، عذرٕ وِزِ چھِ احکام بدلان۔ جہاز چھُ تۄہہِ انڈین ایئر لاینز یا بیٚیہِ کانٛہہ، تتہِ نسا چھِ اتھ سلسلس اندر، جہازس اندر پاسِبلٹی کینٛہہ۔ تُہۍ ہیٚکِو میٖقاتس نِش احرام گٔنٛڈِتھ، اس لیے چھُ تُہنٛدِ خٲطرٕ عذر۔ تۄہہِ چھِ ونان دہلی منٛزٕے گٔنٛڈِو تُہۍ احرام، دہلی منٛزٕے گٔنٛڈِو تُہۍ احرام۔ گنٛڈُن چھُ، زبردستی چھنہٕ کرٕنۍ کینٛہہ، البتہ نیت چھِ کرٕنۍ کتہِ؟ میٖقات وٲتِتھ، میٖقات وٲتِتھ، میٖقات وٲتِتھ احرام گنٛڈُن، یہِ چھُ واجب، یہِ چھُ واجب۔ وۄنۍ اگر عذر آسہِ، تیٚلہِ ہٮ۪کو برونٛٹھٕے تہِ گٔنٛڈِتھ، تیٚلہِ ہٮ۪کو برونٛٹھٕے تہِ گٔنٛڈِتھ۔ مولوی صٲب، مےٚ حظ چھِ یٔڈ درٛامٕژ، مےٚ چھُنہٕ ہٮ۪کان احرامٕچ بٔنِم ژادر روٗدِتھ کینٛہہ۔ علماء چھِ اجازت دِوان، ییٚمِس عذر آسہِ، سُہ ہیٚکہِ بیلٹ پٮ۪ٹھٕ گٔنٛڈِتھ، پریشٲنی چھَنہٕ، پریشٲنی چھَنہٕ کینٛہہ۔ یِتھ پٲٹھۍ تۄہہِ علماء ہاین، ضروٗری چھُنہٕ تِتھَے پٲٹھۍ کینٛہہ۔ یہِ ژادر چھِ بٔنِم ژادر گنٛڈٕنۍ، یِتھ پٲٹھۍ تۄہہِ آسٲیِش گژھِ۔ یہِ چھُنہٕ ضروٗری کینٛہہ یِتھ پٲٹھۍ تۄہہِ بہٕ ہاو تِتھَے پٲٹھۍ چھُ گنٛڈُن۔ پریشٲنی چھَنہٕ رَٹٕنۍ۔ تۄہہِ زن پیٚیہِ گرٛیٖس پٲٹھۍ گنٛڈٕنۍ یہِ، زمیٖندارانہ پٲٹھۍ گنٛڈٕنۍ یہِ، اتھ چھا حرجہِ کینٛہہ؟ یہِ چھُنہٕ ضروٗری کینٛہہ مولوی صٲبن ہو یورُک اَنٛد أنِو یِتھ پٲٹھۍ، یورُک اَنٛد أنِو یِتھ پٲٹھۍ، وۄنۍ چھُ لٲزمی یِتھے پٲٹھۍ گنٛڈٕنۍ۔ نہ، اگر تۄہہِ پننہِ آسٲیشہِ خٲطرٕ اتھ سلسلس اندر پٮ۪ٹھٕ پیٚیہِ بیلٹ تہِ گنٛڈُن، لا باس فیہ، کٕہٕنۍ حرج چھُ، پریشٲنی چھنہٕ رٹٕنۍ۔ البتہ پردٕ کرُن چھُ فرض، پردٕ کرُن چھُ فرض۔ یہِ کتہِ چھُ گنٛڈُن؟ میٖقات۔ اگر عذر آو، تیٚلہِ ہٮ۪کو تمہِ برونٛٹھٕے تہِ گٔنٛڈِتھ۔ دوٚیِم، میدانِ عرفاتس منٛز چھُ بِہُن برابر غروب آفتاب گژھنس تام، برونٛٹھٕے ہٮ۪کو نہٕ نیٖرِتھ۔ اگر برونٛٹھٕے درٛاو، دم کھوٚت، اکھ ژھاوٕج چھِ کرٕنۍ ذبح، اکھ ژھاوٕج چھِ کرٕنۍ ذبح۔ یِم چھِ واجب ونان، واجبات۔ تیٚلہِ کیٛاہ چھِ کرٕنۍ کٲم؟ برابر غروب آفتابس تام کتہِ بِہُن؟ میدانِ عرفاتس اندر۔ ترٛیٚیِم چیٖز، اتہِ پٮ۪ٹھ چھُ تۄہہِ میدانِ عرفات پٮ۪ٹھ نیرُن، آفتاب غروب گژھنہٕ پتہٕ۔ دیٖن چھُ ہیٚچھُن۔ إن الصلاة كانت على المؤمنين كتابا موقوتا۔ بے شک چھِ نماز مومنن پٮ۪ٹھ وقتِ مقررس پٮ۪ٹھ فرض۔ مگر دیٖن چھُ ونان امہِ دۄہ چھُ کرٕنۍ دیٖن زٲنِتھٕے ضروٗر پنٕنۍ مغرب نماز خۄفتنس تام قضا۔ ییٚمۍ پٔر آفتاب غروب گژھنہٕ پتے، تٔمۍ کٔر مخالفت۔ یِہوٚے چھُ دیٖن۔ اگر یہِ کتھ یی سمجھ، واریاہن چیٖزن نیرِ پھُٹ۔ امہِ دۄہ چھُنہٕ وقتس پٮ۪ٹھ پرٕنۍ، امہِ دۄہ چھُ سفر تُلُن تہٕ واتُن چھُ مزدلفہ۔ مزدلفہس منٛز وٲتِو تُہۍ خۄفتنس، خۄفتنس چھُ تُہۍ پرٕنۍ أکِس بانگہِ تہٕ دۄن تکبیٖرن پٮ۪ٹھ کیٛاہ؟ دۄشوے نماز جمع کٔرِتھ قصر۔ اتہِ چھُ تۄہہِ راتھ گُزارٕنۍ، یہِ تہِ چھُ واجب۔ کتہِ چھُ گُزارٕنۍ؟ اور اتہِ چھُ بہتر یی، حٲج چھِ پننِس پانس سختی انان، امہِ دۄہ چھُ آرام تروومُت رسول اللہ صلی اللہ علیہ وسلمو، امہِ دۄہ چھُنہٕ تہجد ثٲبت، پننِس پانس گژھِ نہٕ سختی خامخواہ کرٕنۍ کینٛہہ۔ یہِ راتھ گُزارٕنۍ اتہِ کتہِ؟ مزدلفہس اندر۔ یہِ چھُ تُہنٛدِ خٲطرٕ واجب، یہِ چھُ تُہنٛدِ خٲطرٕ واجب۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ ژوٗرِم چیٖز، جمراتن پٮ۪ٹھ کیٛاہ سا؟ کنہِ لاینہِ۔ یہِ چھُ تُہنٛدِ خٲطرٕ واجب، یہِ چھُ تُہنٛدِ خٲطرٕ واجب۔ البتہ چھُ تۄہہِ وَنہِ پنُن شیخ محترم، گۄڈٕنِکۍ دۄہہِ ہسا چھِ 10مہِ ذی الحجہ تۄہہِ بٔڑسٕے یوت شیطانس، یتھ تُہۍ ونان چھِو کٲشِر پٲٹھۍ، کیٛاہ چھِس ونان؟ بوٚڑ شیطان چھِس نا ونان؟ بٔڑِس شیطانس امہِ دۄہ چھُ تۄہہِ اجازت زوال برونٛٹھٕے لاینس، چھُنا؟ امہِ دۄہ چھُ تۄہہِ اجازت 10مہِ ذی الحجہ أکسٕے بٔڑسٕے یوت شیطانس ستھ کنہِ پھٔلۍ لاینہِ، بسم اللہ اللہ اکبر۔ کنہِ پھٔلۍ چھِ جمع کرٕنۍ مزدلفہس منٛزٕے، چھِنا کرٕنۍ؟ گۄڈٕنِکۍ دۄہہِ خٲطرٕ ستھ، دوٚیمہِ دۄہہِ خٲطرٕ 21، ترٛیٚیمہِ دۄہہِ خٲطرٕ 21، ژوٗرمہِ دۄہہِ خٲطرٕ۔ یِم کتہِ چھِ تۄہہِ کرنہِ جمع؟ مزدلفہس اندرٕے۔ اور حٲج چھِ پانس سختی انان، پتہٕ یِم کنہِ پھٔلۍ چھلان۔ نہ، پتہٕ تُلان بٔڑی پہم کنہِ پھٔلۍ۔ نہ، یِتھ پٲٹھۍ چنہٕ سُنٛد پھوٚل چھُ آسان، چنہٕ پھوٚل، ییٖتیٛاہ کنہِ پھٔلۍ ہیٚکِو تُہۍ تُلِتھ۔ نہ چھِ چھلنٕچ ضروٗرت، نہ چھِ پھش دِنٕچ ضروٗرت، نہ چھِ، اگر کُنہِ ساتہٕ علاوٕ تُلہِ کینٛہہ، پتہٕ کیٛاہ حض کرو تِمن پھلٮ۪ن؟ گرٕ انوا؟ درٛٲیِتھ ژھٕنہِ۔ ییٚتھٮ۪نس موقعہٕ تہٕ تتھٮ۪نس۔ اتھ اندر چھُنہٕ کٕہٕنۍ تہِ چیٖز تۄہہِ بامبرُن، پنُن پان چھُنہٕ مُشکِلاتن منٛز ترٛاوُن، پنُن پان چھُنہٕ مُشکِلاتن منٛز ترٛاوُن کینٛہہ۔ یِم کنہِ پھٔلۍ لایِنۍ، یہِ جمرات، پنُن پان اتھٮ۪نس پیش کرُن، یہِ چھُ تُہنٛدِ خٲطرٕ واجباتن اندر۔ بیٚیہِ مِناہس منٛز ایامِ تشریق گُزارٕنۍ، یہِ تہِ چھُ واجب۔ مِناہس منٛز کیٛاہ گُزارٕنۍ؟ ایامِ تشریق چھِ، گوٚبرۍ میٲنۍ تھاوان یاد، ماجہِ تھاوان یاد، 10مہِ ذی الحجہ پٮ۪ٹھ ترٛےٚ دۄہ، 11، 12، 13۔ البتہ تۄہہِ چھُ اجازت حٲج صٲبس، اگر کانٛہہ یژھِ 12مے تہِ نیرُن اتہِ، تیٚلہِ چھُس غروبِ آفتاب برونٛٹھٕے نیرُن۔ اگر غروبِ آفتاب گوٚژھ مِناہس اندر، تیٚلہِ چھُس 13 تہِ گُزارُن کتہِ؟ مِناہس اندرٕے۔ تیٚلہِ چھُس 13 تہِ گُزارُن مِناہس اندرٕے۔ یِم ترٛےٚ رٲژ چھُ تۄہہِ گُزارٕنۍ واجب کتہِ؟ مِناہس اندر۔ کتہِ؟ مِناہس اندر۔ یہِ چھُ واجباتن اندر۔ بیٚیہِ مس کاسُن یا مس ژٹُن۔ بہتر کیٛاہ چھُ؟ کاسن وٲلِس ییٚمۍ کھوٗر لوگ، تٔمِس چھِ زٕ دُعا۔ ییٚمۍ ژوٚٹ، تٔمِس چھُ اَکوے دُعا۔ أسۍ زینوا زٕ دُعا کِنہٕ؟ أسۍ زینو زٕ دُعا۔ أسۍ کرو برابر کھوٗر لاگنُک کردار پیش۔ بیٚیہِ طوافِ وداع، یعنی نیرنہٕ برونٛٹھ کیٛاہ کرُن؟ طوافِ وداع، یہِ تہِ چھُ واجباتن اندر۔ البتہ شیخ محترم ونہِ تۄہہِ، اگر ہسا کٲنٛسہِ خاتوٗنہِ عذر اوس، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ واجب تیٚلہِ۔ مےٚ ووٚن نا گۄڈَے، عذرٕ وِزِ چھِ احکام، شرائط تِم گٔیوٕ تۄہہِ پوٗرٕ، ارکان تِم چھِ ترٛےٚ یا ژور، واجبات یِم چھِ ستھ، واجبات یِم چھِ ستھ، یِمن ہُنٛد چھُ تۄہہِ خیال تھاوُن۔ باقٕے یِم تہِ اعمال چھِ، تِم چھِ سُنتن پٮ۪ٹھ دلالت۔ باقٕے یِم تہِ اعمال چھِ، تِم کتھ پٮ۪ٹھ چھِ دلالت کران؟ سُنتس پٮ۪ٹھ دلالت۔ سُنت کیٛاہ گوٚو؟ سُنت سۭتۍ چھِ اتھ عملہِ زیٖنت میلان، اجر و ثواب میلان، رۄب سٕنٛدِس دربارس اندر قبولیت میلان، رۄب سٕنٛدِس دربارس اندر بلندی میلان، رۄب سٕنٛدِس دربارس اندر عظمت میلان۔ یہِ گژھِ سُنتس پٮ۪ٹھ پنُن پان دیُن، عمل پیرا پیش کٔرِتھ۔ میانیو عزیزو، باقٕے چھُنہٕ کُنہِ قٕسمٕچ پریشٲنی رٹنٕچ ضروٗرت کینٛہہ۔ اتھ چھِ ونان کٲشِر پٲٹھۍ، سُہ لگِوٕ تۄہہِ بکار، پنٕنۍ مُہِم چھُ پانے وتھ، پنٕنۍ مُہِم چھُ پانے وتھ ہاوان۔ تۄہہِ آو کھٮ۪ن چٮ۪ن پیش کرنہٕ، تُہۍ چھِو مہمانِ خصوٗصی آز، اس لیے تُہۍ کٔرِو کھٮ۪ن چٮ۪ن پیش۔ توٚتامَتھ واتہِ شیخ محترم تہِ، انشاءاللہ العزیز۔ پتہٕ کرن تِم تۄہہِ کِتھ پٲٹھۍ چھُ تۄہہِ سفر شروٗع کرُن۔ وۄنۍ اگر بہٕ کرٕ، امہِ سۭتۍ گژھِ تۄہہِ دۄن ہٕنٛز تربیت ذہنس اندر، ممکن چھُ تُہۍ ما گٔژھِو کنفیوجنٕکۍ شکار، اس لیے کٔر مےٚ کینٛہہ بُنیٲدی کتھٕ پیش، یِم زن تۄہہِ یاد چھِ تھاونہِ۔ باقٕے ہایہِ تۄہہِ اللہ تعالیٰ اتھ اندر واریاہ آسٲنی انشاءاللہ پننہِ کرمہٕ سۭتۍ، بیٚیہِ بنایہِ تُہُنٛد تہٕ میون حج حج مبروٗر انشاءاللہ۔ پروردگار، حج مبروٗرس چھُ لیس لہ جزاء الا الجنہ، حج مبروٗرس چھُنہٕ کٕہٕنۍ تہِ اجر سوائے جنہ۔ تۄہہِ دی جنتس اندر امہِ ذٔریعہٕ جاے ذاتِ پاکہِ حضرت اللہ۔ سٲرٕے اُمت تھٲیزیون یاد، سٲری ہمساے تھٲیزیوکھ یاد، یار دوست تھٲیزیوکھ یاد، یہِ جماعت تھٲیزیون یاد، اسہِ تہِ تھٲیزیو یاد، پنٕنۍ رشتہٕ دار تہِ تھٲیزیوکھ یاد، پنٕنۍ اولاد تہِ تھٲیزیوکھ یاد، تہٕ پتھر پیمٕژ اُمت تہِ تھٲیزیون یاد۔ یتھ اُمتس واریاہ مسٲیل چھِ آز، یِم مسٲیل اللہ تعالیٰ چھُ بہتر زانان۔ کر واتنایہِ اللہ تعالیٰ یِمن مسٲیلن اندر مسلمانن راہِ نجاتس کُن؟ تِم مسٲیل چھِ اللہ تعالیٰ تُہنٛدِ ذٔریعہٕ حل کرن وول۔ تتہِ چھِ واریاہ قبولیت چہِ جایہِ، تِمن تمام جاین تھٲیزِہُن پنٕنۍ سٲرٕے اُمت یاد، تھٲیہُن۔ انشاءاللہ پوٗرٕ اُمت خٲطرٕ کٔرزیو دُعا، بے اولادن ہٕنٛدِ خٲطرٕ، دکہٕ زدن ہٕنٛدِ خٲطرٕ، غریٖبن ہٕنٛدِ خٲطرٕ، نوتوانن ہٕنٛدِ خٲطرٕ، پریشان حالن ہٕنٛدِ خٲطرٕ، اسہِ کمزورن ہٕنٛدِ خٲطرٕ تہِ تھٲیزیو تُہۍ پننٮ۪ن دُعاہن اندر اسہِ جاے۔ اللہ کریو پننِس رحم کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ اسہِ چھُ حج گایڈ تہِ تۄہہِ تھوٚومُت، یہِ اکھ اکھ دِمو أسۍ تۄہہِ، تُہۍ ہیٚکِو اتھ پٮ۪ٹھ تہِ رہنمٲیی حٲصِل کٔرِتھ۔ تۄہہِ اگر کانٛہہ سوال آسہِ، سُہ ہیٚکِو تُہۍ پتہٕ شیخ محترمس تہِ کٔرِتھ، بہٕ تہِ آسہٕ ییٚتھی انشاءاللہ۔ رۄب کریو پننِس خیر و برکتس اندر جاے۔ مےٚ کیازِ یِمو چھِ 20-22 ؤری تتہِ گُزٲرمٕتۍ، یِمن چھِ تتہِ چہِ وتہٕ تہِ معلوٗم، یِم ہیٚکن تۄہہِ تتہِ اتھ سلسلس اندر رٕتۍ پٲٹھۍ ہیٚکن تۄہہِ وتہِ متعلق تہِ یِم تۄہہِ رہنمٲیی کٔرِتھ۔ اس لیے زون مےٚ بہتر، یِم چھِ میانہِ کھۄتہٕ عالم اتھ سلسلس اندر، زانن وٲلۍ اتھ سلسلس اندر، یِہنٛزٕے تربیت روزِ تۄہہِ بہتر۔ اللہ کٔرنو یہِ سفر سہل تہٕ آسان، بیٚیہِ کٔرنو اللہ تعالیٰ دیٖن و دُنہِچ بلٲیی عطا، پریشٲنیو نِش دِنو نجات، عیالس کٔرنو پنٕنۍ حفاظت، سارنٕے عالمِ اسلام کٮ۪ن مسلمانن کٔرِن پنٕنۍ حفاظت، ہمو تہٕ غمو نِش کٔرنو اللہ تعالیٰ آزاد، تُہُنٛد تہٕ میٲنۍ جٲیز حاجات کٔرِن روا۔ اللہ تعالیٰ کٔرِن ہر حالس اندر پریشٲنیو نِش اسہِ آزاد، بے اولادن کٔرِن اولادِ صالح عطا۔ اللہ تعالیٰ کٔرِن سانٮ۪ن کورٮ۪ن حیہُک لباس عطا، سانٮ۪ن ماجن حیہُک لباس عطا، سانٮ۪ن گوٚبرن حیہُک لباس عطا۔ یِم بے اولاد تِمن کٔرِن اولادِ صالح عطا، یِم بے نکاح تِمن کٔرِن نیک جوڑٕ عطا۔ تۄہہِ کٔرنو اللہ تعالیٰ صحتِ کامل عطا۔ نیرنہٕ وِزِ پٔرزیو تُہۍ تِم دُعا، سفر کٔرِو سہل تہٕ آسان۔ بسم الله توكلت على الله، لا حول ولا قوة إلا بالله. اللهم إنا نسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى. اللهم هون علينا في سفرنا هذا واطو عنا بعده إلى الآخر. یِمن دُعاہن ہیٚزیو کٲم، درودس ہیٚزیو کثرت سان کٲم، ذکر ہیٚزیو کثرت سان کٲم۔ سفرس اندر کریو اللہ تعالیٰ آسٲیِش عطا، آرام عطا۔ وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله.